የሞቃት ገርመት ታሪፍ ደት ገርመት ሞታሪፍ ያተሳዝ ተከላያን ጀባነ ሰማያስ እዚህ አሮሽ መጂስ ጋሩን አንበደ ድራብ ነፈር አፈርከን ሙስልማን እድስ ጋንተስ ቡጆ እምሱናው ሙስልማ ባቱ ኮሩን ቱቱ አደርባዘስ ኮ ካንደር ቂያችን ነር ቂያችን ማሽን ሰባል የድና ሳንዴ ጋዝ በእትመስ ጆንቲ በጋስነ በእቹም ይሃይ ማስ ንካህ ቂያጎ ሳህ ንሳህል ንካህ ቂያች በረካት ሙሽኪላት ቂያጅ ገይ ንካስ ማስ ሙሽኪላተን ሆ ነሁሰት ቂያች ቲሞ ሙሽኪላቶ ሙስ ኪትፎሽ ነሮ ይቹ አላግ ዘውር ተርቤቲ ፕሮግራም የ ነይ ሆጋ ቂያ ሳን ሚልተን ማስ ጋስ ነይ ਮਗਰ ਯੂਸ ਦਨ ਮਿਓਨ ਪੁਆਇੰਟ ਯਸ ਮੌਕਸ ਪੇਟਨ ਤੋ ਸਵਾਲ ਕਰੂੰ ਸੋ ਗੋ ਇਹ ਹੈ ਕਿ ਰਸੂਲ ਅਕਰਮ ਸੱਲੱਲਾਹੁ ਅਲੈਹਿ ਵਸੱਲਮ ਨਿਕਾਹ ਕਨ ਮੁਸ਼ਕਿਲਾਤਨ ਤੇ ਮਿਹਨਤਨ ਹੁੰਦੀ ਹੋ ਤਮ ਜਨ ਤਾਲੁਕ ਸੋ ਤਿਹਿੰਦ ਤਾਰੀਫ ਛਾ ਸਹੂਲੀਅਤ ਅਸ ਕਨ ਮੁਸ਼ਕਿਲਾਤ ਆਤ ਕੇ ਐਸ ਕੈਸ਼ਨ ਬੜੇ ਪਹਨ ਜਵਾਬ ਹੋਰਾ ਤੇ ਮੌਕਾਤ ਕਰ ਮੈਂ ਤਾਰੀਫ ਦੇਟ ਕਰ ਮੈਂ ਤੇ ਮੋ ਤਾਰੀਫ ਯਾ ਤੇ ਸਾਜ਼ ਥਕਲਾਇਆਂ ਚ ਬੰਨ ਸਮਾਜਸ ਬੂਝ ਦਿਮ ਵਾਕੇ ਆਤ ਕੇ ਨਫਰ ਦਰਾਉ ਉਨੇ ਗਾ ਦਰਵਾਜ਼ ਕੀ ਖਾਂਦਰ ਉਸ ਯਮਨ ਇਹ ਮੋਕਰ ਸਹੂਲੀਅਤ ਇਹਦੇ ਹੈ ਕਿ ਵਜਹ ਇਸ ਦੀ ਮਸ ਮਲੀ ਤੋਰ ਕਮਜ਼ੋਰ ਬਾ ਇਹਦੇ ਹੈ ਕਿ ਵਜਹ ਇਸ ਮਲੀ ਤੋਰ ਕਮਜ਼ੋਰ ਆਸਨ ਚਨ ਕਾ ਅਬ ਕੀ ਇਮਾਨੀ ਤੋਰ ਕਮਜ਼ੋਰ ਆਸਨ ਚ ਮੁਸੀਬਤ ਕਾ ਜ਼ਰੂਰੀ ਚਨ ਕਾ ਯਾਜ਼ੀਏ ਮਿਆਰ ਚੁਨ ਕਿ ਇਨਸਾਨ ਕੋ ਕਾਮਯਾਬ ਤਿਕਾ ਜੋ ਹਦੀਸ ਸ਼ਰੀਫ ਰੋਬ ਸ਼ ਦਿਮਾਨ ਦੁਨੀਆ ਟਾਚਨ ਦੇ ਤਾ ਅਟਾਚਨ ਦੇ ਬਲਕਿ ਦਿਮਾ ਅਟਾਚਨ ਜ਼ਿਆਦ ਅੱਲਾਹ ਤਾਲਾ ਕਰ ਇਨਸਾਨ ਸਾਰ ਉਸ ਕਰ ਰਹਾ ਇਸੇ ਅਰਸ਼ ਮੈਂ ਚੀਜ਼ ਕਰੂੰ ਐਮ ਬਦ ਦਰਾਵ ਨਫਰ ਅਪਰ ਕਿ ਮੁਸਲਮਾਨ ਇਡਿਸ ਗੰਟਸ ਬੂਜੋ ਇਮ ਸੋ ਨਾਉ ਮੁਸਲਮਾਨ ਪਾਤੋ ਕਰੂੰ ਥੂ ਥੂ ਆ ਦਰਵਾਜ਼ਾ ਸੋ ਖਾਂਦਰ ਕਿਆ ਚਮ ਕਰਾ مدینہ طیبہ اس مزہ شہدائی رسول اکرم صلی اللہ علیہ وسلم یمنی منشی صحابی تھی عبداللہ بن مسعود رضی اللہ تعالی جلیل القدر صحابہ امزن تو احسارنی ساری معلوم چھتی ہننا صحابی شیوان رسول اکرم صلی اللہ علیہ وسلم مجلس مزہ پلوس پیٹھن چھس بچھان یہ شو تا بوز مہدی شریف شو تا یاد پاوان تم کیا اس تا اس کیا شکاران ونان کیا چھس پلوس پہ وچ امس نشان تھوڑا چونکہ یہ آج یا زمانس مجھ تم اتر کہ نشان چھ لگا دبائز لگا اس توائی پہ وہاں پتہ ات یس تھا تھی تاز اچھے تم اتر یا زمانس مس پلوس پہ لج ات لگان داغ ون دور نبوت مز کت آسان تم اتر یمن نشان آسا روزان چھ سیودی کتھا ات یہ ونو فن کاری ہنز ضرورت ات بہرحال صحابی امس خوشبو مجم پنس لباس پہ ات رودمت نشان نشان و زیادہ پہن رود امی مطلب گو یہ اسمت کتام خاص پروگرامس سمو کراین ست آو سمجھ رسول اکرم صلی اللہ علیہ وسلم امس مسل امس کیا مسلہ مثال کے طور پر بہت یت پہ مثال کہ اگر اس آز ہمسائگی من یا گھر نیرو اتر وتر ملو ہوئی بس یہ پرس اس کھان نفر سوال کت حس کیا خیریت کت مجلس مجھ کیا پروگرام بازی پر سوال یتھے سوال کور امس رسول اکرم صلی اللہ علیہ وسلم دپان علماء مسجد نبوی از تیتھے اس مدینہ شہر یل تشریف اشرف تبت رسول اکرم صلی اللہ علیہ وسلم تیتھے اس سوری شہر یہ اس زیر کھانا بڑ بستیا اس تیوتا کی انسان دپ ہے یتن کت پرسو ام پتہ فرماوا کہ یہ کیا معاملہ ہے کیا یہ لباس اس پہ نشان مے حض کور نکاح یا رسول اللہ صلی اللہ علیہ وسلم نکاح کیم کرمت صحابیان کہن جس دور اس مس رسول اکرم صلی اللہ علیہ وسلم بے خبر کوس رسول اکرم صلی اللہ علیہ وسلم یہ جو تامت نے ستوت ڈولوایا یت پور کشیر گسیو یتھ سنان جو وردی گس کی اب فرموس اولم تا یون تو تم ولیما کروا نہ حز یا رسول اللہ صلی اللہ علیہ وسلم شخص نو اس نے ولیما تے کروا تو وچو اس چھ ولیما اس خاطر تھ جو یار
واریا لوک وچ میں تم نکاح ہس پے ونس پیاراں کات بندارس منش گسا شوری سات وری اٹھ وری تے بازے بندارس نہ جون داکتے نکاح چھ ہم دو پر یا تھ جو یت مجلس مس رسول اکرم صلی اللہ علیہ وسلم کم خود کم ولی مچ اخ خزر اکس نفرس کوس اخ نفر چھ اس مس آج جو دے بنا ہک نہ یہ اخ خزر دتے نفر دہن پانچن تو سہ ضروری پہ تم خزر گھن ٹھیک اخ کلو گھی کم از کم آسن حالان کلوس من کلو کیا معامل مگر کان انسان کان عالم ہک نہ ون کس تفرس کہ ولیماس من گھی کم از کم اخ کلو خزر آس یہ کوئی ضروری نہیں ہے بذات خود چھ ولیما سنت نہ کہ فرض تم مطلب گو اگر یہ انسانس ولیما یہ خزر ہوک نس د یہ تمس سند خاطر جینون رکاوٹ نکاح ترک کرنس خاطر یا نکاح ڈلے کرنس تاخیر کرنس خاطر یہ شریعت کت اچھا نکاح سمجھ آمت تیل آ یہ حالت زار سان گرن تو سان بچن نکاح کس بارس اس لیے ضرورت بہت عرض کران کہ دول وچان کس مطلب یہ مثال سماجس من کور گرن خاندر ام اس طاقت ام لگ روپیس ترہ ساس دہ ساس وہ ساس بس ام نو بیک لگ پنژہ لچھ اس کس کران تعریف یم دہ ام اند پھیرو ہوت کن اس دپو نہ زیادہ بہتر چھ یہ نکاح تکیاز یہ چھ زیادہ برکتس قریب اس وعدہ چھ دتمت رسول اکرم صلی اللہ علیہ وسلم تم دہ گئی سنی توتام سوچن سنی صرف مسجد من یت پہ بعض کیسن مستحبات پہ عمل کرنے سے انسان مجموعی طور یا کلی طور سنی بنا حقیقی سنی بننے خاطر واریا کی کرنی ضرورت